حضرت رُمیضہ رضی اللہ عنہا چھِ فرماوان، دپان، مےٚ ہسا بوٗز پانہٕ رسول اللہ صلی اللہ علیہ وسلمس نِش۔ اور حالانکہ حالت ٲس ییٖژاہ قریب، ولو اشاء، ویژھٕ ہا بہٕ، اگر ویژھٕ ہا بہٕ کرٕ ہا یہِ کٲم۔ یہِ چھِ وَنان یہِ، ییٖژاہ چھِ قریب، رسول پاک صلی اللہ علیہ وسلم شانِ مُبارکن قریب ٲس۔ کُنہِ ساتہٕ ٲسۍ مجالس لگان رسول پاک سٕنٛدِس دربارس منٛز یِتھ پٲٹھۍ کہِ مرد حضرات ٲسۍ بُتھِ کِنۍ بیٚہوان اور یِم زَنہِ ٲسۍ، تِم ٲسۍ پردس منٛز پٔتۍ کِنۍ بیٚہوان۔ مجلس ٲس ییٖژاہ کیفیت ٲس آسان کہِ مرد حضرات ٲسۍ پٔتۍ کِنۍ آسان، پٔتۍ کِنۍ اوس پردٕ آسان، اَتھ منٛز ٲس آسان خواتین حضرات۔ وٕچھ، رُمیضہ رضی اللہ تعالیٰ عنہ چھُ فرماوان، قریب اوس یوٗتاہ کہِ بہٕ ہسا ٲسٕس رسول پاک علیہ الصلوۃ والسلامن ییٖژاہ قریب۔ اگر بہٕ ویژھٕ ہا، بہٕ کرٕ ہا یہِ کٲم۔ سۄ کیٛاہ کرِ ہا؟ کہِ اگر بہٕ ویژھٕ ہا، بہٕ ہسا دِمہٕ ہا بوسہٕ مہرِ نبوت صلی اللہ علیہ وسلمس۔ بہٕ ہسا دِمہٕ ہا بوسہٕ مہرِ نبوت صلی اللہ علیہ وسلمس۔ بہٕ ٲسٕس ییٖژاہ قریب، بہٕ ہٮ۪کہٕ ہا یہِ کٲم کٔرِتھ۔ بہٕ ہٮ۪کہٕ ہا یہِ کٲم کٔرِتھ۔ مگر کوٚرُن اجازت اوس نہٕ اَتھ چیٖزس۔ اصل چھِ سۄ کیفیت یہِ کران بیان کہِ بہٕ ہسا ٲسٕس شانِ مُبارکن نزدیٖک ییٖژاہ قریب، ییٖژاہ قریب کہِ میانیو أچھو وٕچھ مُشاہدہ کہِ رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛز مہرِ نبوت چھِ کِژھ۔ کیازِ کہِ تتھ دورس منٛز ٲس نہٕ یِتھ پٲٹھۍ قمیٖض آسان سُوِتھ کینٛہہ، ٲسٕے نہٕ۔ امہِ آیہِ ٲس نہٕ قمیٖض آسان، بلکہِ یِتھ پٲٹھۍ آز شال چھِ أسۍ پٮ۪ٹھ ترٛاوان، شال ٹایپَس پٮ۪ٹھ ٲس آسان ژادر، اور سۄ ژادر ٲس یِمن پٔتِس احرامس منٛز چھِ ژادر وَلان، چھُنہ؟ یِتھَے پٲٹھۍ ٲس آسان دورِ نبوت صلی اللہ علیہ وسلمس دورس منٛز ٲسۍ آسان۔